شهر رمضان الذي أنزل فيه القرآن۔ اللہ تعالیٰ فرمان، لوٗکو، شہر رمضان، کیٛاہ؟ رمضانُک رٮ۪تھ، أنزل فيه القرآن۔ مےٚ چھُ قرآن مجید أتھۍ رٮ۪تس منٛز نٲزِل کوٚرمُت۔ تورات أتھۍ رٮ۪تس منٛز نٲزِل، انجیل أتھۍ رٮ۪تس منٛز نٲزِل، زبور أتھۍ رٮ۪تس منٛز۔ آسمٲنی ییٖژٕ کِتابہٕ چھِ، کیٛاہ؟ أڑۍ فرمان تِم چھِ 300 تہٕ کٔژ تام، کیٛاہ؟ سارے کِتابہٕ کَرِ نٲزِل صرف ماہِ رمضانس منٛز۔ کَتھ منٛز؟ گۄڈٕنِچ وحی گٔے نٲزِل تہٕ ماہِ رمضانس منٛز۔ إنا أنزلناه في ليلة القدر۔ چھا؟ اَسہِ کوٚر قرآن مجید نٲزِل لیلۃ القدرس منٛز۔ تہِ کیٛاہ معنی گوٚو؟ سُے 23 ؤرین منٛز نٲزِل گوٚو۔ تتھ منٛز آو شوال تہِ، ذی قعدہ تہِ، ذی الحجہ تہِ۔ امیُک معنی گوٚو، قرآن مجید چھُ لیکھِتھ لوح محفوظس۔ کتھ؟ بل هو قرآن مجید فی لوح محفوظ۔ قرآن پاکس منٛز چھا؟ اتہِ پٮ۪ٹھ کوٚر قرآن پاک نٲزِل پروردگارن۔ ستھ چھِ آسمان، یِم چھِ یِتھ کٲٹھۍ، کِتھ کٲٹھۍ؟ یِم چھِ یِتھ کٲٹھۍ، اوپر نیچے، کیٛاہ چھُ؟ یُس یہِ بۄنِم آسمان چھُ، اتہِ بۄن چھُنہٕ کِہیٖنۍ۔ اتھ چھِ ونان سماء دنیا۔ کیٛاہ؟ وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا بِمَصَابِيحَ۔ سماء دنیا۔ گوٚو شےٚ آسمان ترٲیِکھ پتھ کُن۔ کیٛاہ؟ کیٛاہ لوح محفوظ چھُ تَمہِ تہِ ہیوٚر۔ تَتہِ پٮ۪ٹھ اوٚنُکھ قرآن پاک، یہِ تھوٚوُکھ سماء دُنیاہَس پٮ۪ٹھ۔ کیٛاہ؟ مگر أکسٕے رٲژ منٛز۔ کَتھ منٛز؟ تَتہِ پٮ۪ٹھ کوٚرُکھ پَتہٕ نٲزِل وارٕ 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 وارٕ۔ اس لیے چھُ قرآن پاکس تہٕ ماہِ رمضانس زبردست گہرٕ تعلق۔ کہن رٮ۪تن ٲسۍ نفلن منٛز پران قرآن مجید حضرت رسول اکرم صلی اللہ علیہ وسلم؟ کٔژن رٮ۪تن؟ کتھ منٛز؟ نفلن منٛز۔ کُنی زٔنۍ پران۔ کُنہِ ساتہٕ اوس کانٛہہ صحابہٕ صٲب تہِ پٔتۍ کِنۍ اقتدا کران، مثلاً حضرت عبداللہ ابن عباس وغیرہ، واریاہ کم۔ مگر ییٚلہِ ماہِ رمضان اوس یِوان، کیٛاہ؟ تِم ٲسۍ دور کران۔ دورُک معنی کیٛاہ گوٚو؟ امامت ٲسۍ کران رسول پاک صلی اللہ علیہ وسلم، قرآن پاک ٲسۍ پران بڑِ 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 رٲژ منٛز، اور مقتدی اوس آسان جبریل امین علیہ السلام۔ کُس؟ تٔمِس تہِ اوس نا قرآن پاک یاد؟ کٔمِس؟ سُے اوس نا وحی یتھ گژھان نٲزِل۔ تَمہِ پتہٕ اوس جبریل امین علیہ الصلوۃ والسلام امامت کران۔ کیٛاہ کران؟ چونکہ ییٚلہِ امام تہٕ مقتدی، ییٚلہِ یِم زٕے آسن نا، تِم چھِ آسان لرِ لوٚر۔ کیٛاہ چھِ آسان؟ پتھ برونٛٹھ ما چھِ آسان؟ تِم کہِ یِم ٲسۍ زٕے، اکھ اوس پانہٕ رسول پاک صلی اللہ تعالیٰ علیہ وسلم، بیٚیہِ اوس جبریل امین علیہ السلام لرِ لوٚر۔ تہٕ جبریل اوس امامت کران، مقتدی ٲسۍ رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ مبارکس منٛز کیٛاہ؟ ماہِ مبارکس منٛز دور۔ پتہٕ یُس ٲخری ماہِ رمضان اوس، ٲخری، تِکیٛازِ اَسہِ ما چھِ پتہ أسۍ آسوا آمٕتۍ کِنہٕ نہ آسو، تہِ ما چھِ پتہ۔ مگر تَتہِ اوس نہٕ یہِ چیٖز کھٔٹِتھ۔ سُہ حجس منٛز تہِ فرمووُکھ، چھُ ہیٚچھِو حج مےٚ نِش، خذوا عنی مناسککم فانی امرؤ مقبوض، مےٚ نی اللہ تعالیٰ واپس۔ یہِ ٲسٕکھ پتہ ٲخری رمضان کیٛاہ؟ تَتھ رمضانس منٛز کٔرِکھ زٕ دور۔ کیٛاہ؟ کٔمِس سۭتۍ؟ جبریل امین علیہ الصلوۃ والسلامس سۭتۍ۔ بہرحال، وۄنۍ چھُ ماہِ رمضان۔ کیٛاہ چھُ؟ دوستو، ماہِ رمضان چھُ تیٚلہِ ییٚلہِ اَتھ قدر کرو۔ کیٛاہ؟ دَپان شبِ قدر چھِ تٔمۍ سٕے، یُس تَتھ قدر کرِ۔ کیٛاہ کرِ؟ اچھا نا؟ ناو یہِ چھُس قدر۔ ماہِ رمضان چھُ پکان، چھا؟ استقبال کرہوس انشاءاللہ المستعان۔ یِتھ پٲٹھۍ انتظار اوس آسان کٔمِس؟ رسول پاک صلی اللہ علیہ وسلم۔ شاید سۄ روایت ؤنۍ مےٚ تۄہہِ۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر میٲنِس اُمتس پتہ لگہِ، کیٛاہ؟ اگر تِم کیٛاہ کرن؟ تِم منٛگن پروردگارس دعا، اے پروردگار، ژےٚ ماہِ رمضان چھُے تھوٚمُت کمٕے، اکے رٮ۪تھ، اتھ ہُرراو، اتھ کوتاہ ہُرراوس؟ تیٚلہِ کرو زٕ رٮ۪تھ۔ پروردگارا، زٕ رٮ۪تھ تہِ چھِ کمٕے پہن گژھان تہٕ اتھ ہُرراو بیٚیہِ کینٛژھا۔ فرمووُکھ، میٲنۍ اُمت ونہِ پروردگارس، پروردگارا، ماہِ رمضان تھاو پوٗرٕ ؤریس، ماہِ رمضان تھاو پوٗرٕ، یعنی پوٗرٕ ؤریس روزو أسۍ روزدر، پوٗرٕ ؤریس تلو پرو أسۍ تراویح۔ اگر یِمن پتہ لگہِ ماہِ رمضان کیٛاہ چھُ، مگر چونکہ اَسہِ چھَنہٕ تہِ پتہ کینٛہہ۔ حضرت امام غزالی رحمۃ اللہ تعالیٰ فرماوان، روزدرن چھِ ترٛےٚ قٕسم۔ کٔژ؟ اکھ قٕسم، تِہُنٛد روزٕ گوٚو بس، صُبح پٮ۪ٹھ شام تام کھٮ۪مو نہٕ کِہیٖنۍ۔ بیٚیہِ گوٚو زور زبردستی، اگر نمازِ سجدہ دیُتُن، بس، تِہُنٛد ماہِ رمضان چھُ یُتُے۔ تِہُنٛد ماہِ رمضان چھُ۔ أچھ یُس دوٗلۍ کھٲیی منٛز ٲس، تِژھ چھِ آسان ماہِ رمضانس منٛز تہِ۔ زٮ۪و تہِ بے قابوٗ، کَن تہِ یِتھَے کٲٹھۍ سورُے۔ یِتھ کٲٹھۍ أکۍ جوانن ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، ہے، بہٕ حض چھُس فِلم وٕچھان پرٛٮ۪تھ دۄہ اَکھ۔ کٔژ؟ چلو، وۄنۍ کیٛاہ؟ مگر ماہِ رمضانس وٕچھُن زٕ۔ ماہِ رمضانس منٛز، مےٚ دوٚپ، ژےٚ کیٛاہ گوٚوُے؟ مگر دوٚپُن، ہَتہٕ حض، پَیی چھَنہٕ لَگان افطار کر چھُ واتان۔ دوستو، ییٚلہِ أسۍ، تٔمِس چھُ صرف کہِ بہٕ گژھٕ کُنہِ چیٖزَس مشغوٗل روزُن۔ کیٛاہ گژھِ روزُن؟ مشغوٗل۔ افطار واتہِ، ترٛےٚ چھِ یِم۔ یِمن متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو، وکم من صائم لیس لہ من صیامہ الا الجوع۔ کۭتیاہ روزدر چھِ تِم، تِم روٗدۍ روزدر، مگر فاقہٕ تہٕ بۄچھِ سِوٲے میوٗلُکھ نہٕ کِہیٖنۍ۔ فاقہٕ تہٕ بۄچھِ سِوٲے میوٗلُکھ نہٕ، تِہنٛدِ زندگی منٛز آیہِ نہٕ کانٛہہ تبدیٖلی یا کینٛہہ۔ تہٕ ماہِ رمضان چھُ سُہ رٮ۪تھ دوستو، زندگی گژھِ تبدیٖل گژھٕنۍ۔ کیٛاہ گژھِ؟ یِمن چیٖزن اِنسان توبہٕ کرِ، شوالس منٛز گژھِ نہٕ تِم چیٖز کرُن کینٛہہ۔ یِمن اعمالن ہٕنٛز تٔمِس حٲل گٔے، شوالس منٛز گژھِ نہٕ تِم اعمال پتہٕ ترٛاوُن کینٛہہ تہِ۔ سانٮ۪ن اکابرن اوس اَمیُک زبردست اہتمام۔ اتھ منٛز چھِ وۄنۍ زٕ کامہِ، کٔژ؟ دُہٕچ عمل گٔے روزہ، کیٛاہ؟ شامٕچ عمل کیٛاہ گوٚو؟ تراویح۔ چونکہ روایت پٔر مےٚ تراویح۔ اتھ چھِ ونان قیام اللیل تہِ، کیٛاہ؟ مگر سٲنۍ تراویح کیٛاہ چھُ؟ أکِس گٲنٛٹس منٛز چھُ سورُے سپداوان۔ اگر امام صٲبس ژیر گوٚو تہٕ دپس، امام صٲب، اتھ کر ذرا جلدی پہن، کیٛاہ؟ سپیڈ تھاو تیز پہنتھ۔ دوستو، باقی عالمہٕ چھنہٕ مےٚ پتہ کینٛہہ، البتہ حرمینن ہٕنٛز ونہٕ بہٕ۔ کمیُک؟ مکہ شریف، مدینہ طیبہ۔ گۄڈٕنِکٮ۪ن 20 دۄہن تہِ چھِ آسان زیٖٹھ تراویح، اصل اطمینان، سکوٗن۔ 2-2.5 گٲنٛٹہٕ لگان تتھ سۭتۍ، لگہِ نا؟ تِم ما چھِ تیز پران قرآن پاک، تِم چھِ آسان زن فرض نماز پرناوان۔ تہٕ گۄڈٕنِکٮ۪ن 20 دۄہن چھِ تِم پران 29 رکٲژ۔ کٔژ؟ کٔژ؟ ٲخری 10 دۄہن چھِ پران تِم 39 رکٲژ۔ کٔژ؟ کانٛہہ ما دپہِ ہے، ہتا حظ 39، ژےٚ ما چھے غلط فہمی؟ نہ حظ، غلط فہمی چھم نہٕ کینٛہہ، تھٮ۪کناوُن چھُم نہٕ کینٛہہ۔ خبر کۭتیاہ لٹہِ پٔرمٕژ نٮ۪ماز تتہِ، خبر کۭتیاہ لٹہِ پٔرمٕژ تتہِ نٮ۪ماز۔ سوال، 39 کپٲرۍ آیہِ؟ خۄفتن پوٚرُکھ کیٛاہ؟ ژور رکٲژ خۄفتن فرض، زٕ سۄنت، 20 تراویح، 20۔ وِتر نہٕ وٕنہِ کِہیٖنۍ، وِتر نہٕ وٕنہِ کِہیٖنۍ۔ ٲخری عشرٕ ییٚلہِ گژھان چھُ، ٲخری عشرٕ، اَمہِ پتہٕ چھُٹی، کیٛاہ؟ جاؤ، گٔے چھُٹی۔ گژھُن کوٚت چھُ؟ تازٕ وضوٗ چھُ کرُن۔ کانٛہہ چھُ لَڑ ترٛاوان، تھوٚکمُت چھُنہ آسان۔ کانٛہہ چھُ چاے کپانہ چٮ۪وان، کانٛہہ چھُ کھٔزٕر مۄٹھا کھٮ۪وان، کانٛہہ چھُ گژھان تہٕ یِوان چھُ تازٕ وضوٗ بنٲیِتھ، آب بیٚیہِ تازٕ دم گوٚو تہٕ بس۔ رٲژ ہٕنٛز 1 بجے، کٔژ؟ کُنہِ ساتہٕ 1:15۔ ہیوٚر بۄن چھُنہ گژھان، دۄہ چھِنہ لۄکٕٹۍ آسان، بٔڑۍ آسان، اَمے حِسابہٕ۔ گٔے بیٛاکھ جماعت کھڑا۔ کیٛاہ؟ گوٚو بیٛاکھ جماعت کھڑا۔ اللہ اکبر۔ گٔے جماعت کھڑا۔ 10 رکٲژ، کٔژ؟ زٕ، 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 زٕ۔ یِمن 10 رکٲژن منٛز پران الگ اکھ سپار۔ تراویح ہٕنٛز ترتیٖب چھِ الگ، اَمِچ چھِ بیٚیہِ کران الف لام پٮ۪ٹھ شروٗع۔ مگر سۄ نٮ۪ماز کیٛاہ چھِ تِم پران؟ سۄ چھِ تِم پران زیٖٹھ نٮ۪ماز۔ کیٛاہ؟ رکوع چھِ کران تیوٗت زیوٗٹھ، باسان چھُ أمِس ما پیٚیہِ نِندٕر، امام صٲبس ما پیٚیہِ۔ یہِ نَے سمع اللہ لمن حمدہ کرنٕے چھُنہٕ۔ زیوٗٹھ رکوع، کم از کم کرِ تیٖتِس کالس انسان 10 رکوع۔ کٔژ؟ یقیٖن نہ یِیِو، تَمہِ دۄہ کٔرۍزیو فون کٔرِتھ، دٔپۍزِ، ہے، ژٕ پٔرۍزِ سبحان ربی العظیم کتھ منٛز؟ رکوعس منٛز، مےٚ ؤنۍزِ کٔژِ لٹہِ پوٚرُتھ۔ کٔژِ لٹہِ؟ 30-40 لٹہِ۔ ییٚلہِ نہٕ سُہ سمع اللہ لمن، انسان کوٚت گژھِ؟ وۄنۍ گوٚو سجدٕ، کیٛاہ گوٚو؟ تیٖتِس کالس کرِ 10 سجدٕ انسان۔ تیوٗت زیوٗٹھ سجدٕ پروردگارا۔ ییٚلہِ ییٖژ زیٖٹھ سجدٕ تہٕ رکوع گژھن، پتہٕ گوٚو وِتر۔ کیٛاہ گوٚو؟ گوٚو وِتر۔ ترٛےٚ رکٲژ دۄن سلامو سۭتۍ وِتر۔ پتہٕ دُعا۔ کیٛاہ؟ وۄنۍ چھُ امام صٲبس پانس تام، أڑِس گٲنٛٹس کریا، 15 منٹن کریا، 20 منٹن کریا۔ زیٖٹھ دُعا تہِ چھِ کران، بالخصوص ییٚلہِ قاری سُدیس صٲب آسہِ۔ کیٛاہ چھُ؟ سُہ چھُ 20 منٹ لاگان دُعاہس۔ مۄکلے صلاۃ اللیل۔ کیٛاہ مۄکلے؟ قیام اللیل۔ سلام پھِرِکھ، دِژٕکھ نظر گاڑِ کُن۔ کُکُن؟ اللہ، سحر وقت ووت۔ سحر وقت۔ اس لیے چھِ تَتہِ سرکٲری چھُٹی آسان ٲخری 10 دۄہن۔ کیٛاہ؟ سرکٲری چھُٹی آسان ٲخری 10 دۄہن۔ تَمہِ موٗجوٗب، چوٗنٛکہِ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ شبِ قدر ژھٲنٛڈِوُن، شبِ قدر ژھٲنٛڈِوُن، سۄ یِیِو ٲخری 10 دۄہن منٛز۔ پانس متعلق کیٛاہ؟ شد مئزرہ، کیٛاہ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ہوٚل ٲسۍ گنٛڈان، کیٛاہ؟ وأیقظ أہلہ، أیقظ، پننِس اہلس ٲسۍ بیدار تھاوان، کیٛاہ؟ ہُشار روٗزِو، کیٛاہ روٗزِو؟ دوستو، ماہِ مبارک چھُ یُتھ مبارک تہٕ مقدس رٮ۪تھ۔ کروس انشاءاللہ قدر، خوب قدر کروس۔ مستوراتن تہِ چھِ تراویح آسان پرٕنۍ۔ ہاں، کیٛاہ؟ مستوراتن تہِ چھِ آسان تراویح۔ گوٚو رکس برابر۔ تِکیٛازِ یِتھ کٲٹھۍ اَسہِ چھُ سُہ سۄنت، تِتھ کٲٹھۍ چھُ تِمن۔ البتہ اَسہِ چھُ جماعتس سۭتۍ سۄنت، تِم چھِ پران انفرٲدی۔ ہاں، اگر تِمن تہِ کینٛہہ پننُے آسہِ کانٛہہ پوتا نواسا بیٹا، یُس تِمن کیٛاہ کرِ؟ امامت کرِ۔ سُہ پرِ فرض نماز مسجد منٛز تہٕ پتہٕ گژھِ گرٕ، پرنایکھ ترٲوی، پرنایکھ، اجازت چھُ۔ کیٛازِ مستوٗرات تہِ گژھن نا قرآن پاک بوزنہِ۔ وۄنۍ گوٚو، اَسہِ ٲسۍ نہٕ مسجدن سُمبتھ امامٕے آسان تہٕ مستوٗراتن کُس پرنایہِ ہے؟ ٲسۍ نا؟ شُکُر خۄدایَس کُن، وۄنۍ ہیٚتِن حٲفظ تہِ بنٕنۍ۔ کیٛاہ؟ یہِ کِتابن منٛز لیکھِتھ اوس، تہِ وٕچھ أچھو۔ کیٛاہ؟ کِتابن منٛز کیٛاہ اوس لیکھِتھ؟ حضرت پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ تعالیٰ، تِمو کوٚر حفظ 7 وُہٕرۍ عمرِ منٛز۔ کر؟ یعنی مکمل حافظ بنے کٔژ وُہٕرۍ ٲسۍ؟ 7 وُہٕرۍ۔ کِتابن منٛز چھُنہ لیکھِتھ؟ حضرت مولانا یحییٰ صٲب رحمۃ اللہ علیہ، حضرت شیخن والد صٲب، تِمو مۄکلوو مکمل قرآن پاک 7 سال کی عمر میں۔ کیٛاہ؟ الحمدللہ، وۄنۍ وٕچھ پانہٕ تہِ۔ أکِس لۄکٹِس بچس، تٔمِس ٲخری سبق بوٗز مےٚ تٔمِس۔ تٔمِس چھُ والد صٲب عالمِ دیٖن حض، تہٕ حافظ چھُ جید۔ کوتاہ جید چھُ سُہ، خۄداے سُنٛد بنٛدٕ چھُنہٕ ؤریَس قرآن شریٖف مُژراوان، نفلن منٛز پران۔ کتھ منٛز؟ پوٗرٕ ؤریَس۔ بہرحال، ماہِ رمضانس منٛز آسہِ ویسے تلاوت کران، مگر اللہ اکبر، تٔمِس چھُ یاد الحمد شریٖفٕکۍ پٲٹھۍ۔ کَمِکۍ پٲٹھۍ؟ مےٚ دوٚپُس، مُفتی صٲب، یہِ احمد کٔژ وُہُر چھُ؟ دوٚپُن، 8 وُہُر۔ کٔژ؟ 8 ؤری 3 رٮ۪تھ۔ 8 ؤری۔ یہِ چھِ وٲنٛس۔ حافظ بنیو سُہ جید۔ 2 دۄہ برونٛٹھ آو مےٚ نِش لٔڑکہٕ اکھ، حاتِم تٔمِس ناو، حاتِم۔ یُتُے۔ مگر یہِ گوٚو مےٚ مٔشِتھ وَنُن تِمن، یہِ چھا پران ترٛیٚیِمہِ کِنہٕ ژوٗرمہِ؟ ترٛیٚیِمہِ کِنہٕ؟ تہٕ جید حافظ۔ دوٚپُن، اہن حض، أمۍ مۄکلو حفظ کٔرِتھ تہٕ وۄنۍ چھُ دور کران تہٕ اوترٕ بوزناون اَکے دۄہ 15 سپارٕ۔ کٔژ؟ اَکے دۄہ بوزناون۔ مےٚ دوٚپ، شُکُر خۄدایَس کُن، یہِ أسۍ کِتابَن منٛز پَران ٲسۍ، تہِ وٕچھ أچھو۔ دوستو، مگر بدقسمتی کیٛاہ چھِ؟ اگر کُنہِ بستی منٛز دَپوکھ، حافظ کلام اللہ چھُ، یہِ بوزناوِ قرآن پاکٕچ ترویح، دوٚپُس، ہے، نہ، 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 أسۍ حض تھکو، کیٛاہ؟ افسوس۔ نٮ۪نٛدٕ کران کران ووٚن نہٕ زانٛہہ کٲنٛسہِ بہٕ تھوٚکُس۔ مٔزوٗرۍ کران کران ووٚن نہٕ زانٛہہ کٲنٛسہِ تھوٚکُس۔ یِم کرکٹ وٲلۍ چھِ، یِمن چھِ ژور بتہٕ شۄپن یِوان۔ کٔژ؟ ییٚلہِ یِمن بالہِ چھُ پٮ۪وان پتہٕ حض لڑُن، بال چھےٚ نا، یِم چھِ آسان دوان تہٕ گژھان چھِ یہِ ہسا تِم لنٛگ چھِ گژھان۔ کیٛازِ؟ بال گٔژھ نہٕ گژھٕنۍ باؤنڈری لاینہِ اَپور کینٛہہ، 4 رن گژھن نا تیٚلہِ۔ یوٗت پان تھٔکراوان، کیٛاہ؟ کیٛاہ کِنہٕ؟ دوستو، زٔمیٖندٲری کران کران چھِنہ تھکان؟ چھا؟ ژوٗنٛٹھۍ والن وٲلۍ چھِنہ تھکان؟ اگر کانٛہہ ترٲوی منٛز تھکہِ، گۄڈٕ چھُنہٕ تگان کٕہٕنۍ۔ اگر تھکہِ، کیٛاہ؟ یہِ کوتاہ مُبارک چھُس۔ بہٕ چھُس حاجن ونان حض، ییٚلہِ بہٕ حاجن سۭتۍ گژھٕ، بہٕ چھُسکھ تِم وعدٕ کرناوان اکھ کہِ موبایل کٔرۍزیو نہٕ تتہِ استعمال، فون کٔرِو مگر ریٖل مہٕ بنٲیِو کینٛہہ۔ مُختٔلِف ترغیب دِوان تِمن، وقتس کٔرِو قدر، ہُہ کٔرِو، یہِ کٔرِو۔ أتھۍ منٛز چھُس بہٕ تِمن ونان کہِ حاجو، حاجی صٲبو، کیٛاہ زن، وُمرِ تھٔکوٕ کیٛاہ؟ ژوٗنٛٹھۍ دِوان دِوان، گاسہٕ لونان لونان، ڈوٗنۍ گۄلڈاوان گۄلڈاوان، ڈوٗنۍ چھانان چھانان، اتھ چھُنہ تھکان؟ مےٚ دوٚپُس، آز تھٔکرٲیزیو پنُن پان طواف کران کران۔ کیٛاہ؟ آز تھٔکرٲیزیو پنُن پان؟ چھا کِنہٕ نہٕ؟ پتہٕ ؤنۍزیوس، پروردگارا، آز تھوٚکُس طواف سۭتۍ۔ کمہِ سۭتۍ؟ مُبارک طواف۔ چھا؟ زٔمیٖندٲری کٔر یوٗت، پتہٕ اگر تھکہِ تہِ، پتہٕ کیٛاہ گوٚو؟ گۄڈٕ چھُنہٕ تھکان کٕہٕنۍ۔ أسۍ کیٛاہ تھکو؟ واریاہ چھِ وَنان، نہ، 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 قرآن پاک بوزو نہٕ أسۍ کینٛہہ۔ الم ترا کیٛاہ؟ ہاے افسوس کی بات۔ کیٛازِ؟ 5 منٹ لگن زیادٕ پہن۔ تہٕ یہِ چھُ قرآن پاک۔ یوٗتاہ ضروٗری ترٲوی چھِ، تیوٗتاہ ضروٗری چھُ قرآن پاک بوزُن تَتھ منٛز۔ سوال الم ترا کیٛازِ أسۍ پران؟ سیوٚدُے کَتھا، ییٚمِس نہٕ بَتہٕ آسہِ، تٔمِس چھِ ژۄچہِ کھیٚنۍ۔ چھُنہ؟ ییٚمِس نہٕ داے قُنوٗت یاد آسہِ، تٔمِس کیٛاہ چھُ کَرُن؟ تٔمِس چھُ ربنا آتنا پَرُن۔ مگر ییٚمِس داے قُنوٗت یاد آسہِ، سُہ کَتہِ پَرِ ربنا آتنا؟ تٔمِس چَلیا؟ حافظ اوس نہٕ کٕہٕنۍ، چلو ٹھیٖک۔ وۄنۍ ییٚلہِ حافظ سوٗز پروردگارن، تہٕ قدر کیٛازِ کَروس نہٕ؟ اس لیے کوٗشِش کرو کہِ قرآن پاک بوزو مُکمل۔ وۄنۍ لطیفہٕ تہِ بوٗزِو، نِندٕر ژَلہِ تَمہِ سۭتۍ۔ أکِس مٔشیٖد منٛز اوٚنُکھ حافظ، کیٛاہ اوٚنُکھ؟ اوٚنُکھ، بہرحال بٕڑو مانیو نہٕ گۄڈٕ کینٛہہ۔ کیٛاہ؟ تِمو کٔر اپوزِشن۔ کیٛاہ کٔرٕکھ؟ بہرحال، تہٕ جوان گٔے غٲلِب۔ دوٚپُن، نہ سا، قرآن شریٖف چھُ بوزُن۔ چلو، بوزنٲو تٔمۍ گۄڈٕنیتھ اکھ، گۄڈٕنِکۍ دۄہ الف لام۔ کیٛاہ بوزنووُن؟ اَتھ بوزنٲو، تی چھُس بوزناوُن، الف لام۔ سپدے ترٲوی، 5-6 منٹ لٔگۍ علاوٕ، بیٚیہِ کوتاہ لگہِ؟ نہ حض، 10 تہِ لٔگۍ تِم، بیٚیہِ کوتاہ لگہِ؟ پتہٕ اِنسان گرِ گژھان، بِہِتھ آسان پتہٕ نٮ۪صٕف رٲژ تام۔ درٛاے سٲری۔ یِمو ما چھُ مےٚ زانٛہہ بوٗزمُتُے؟ گۄڈٕنِچ لٹہِ چھُ بوٗزمُت۔ أکۍ ووٚن بیٚیِس، "ہے علی کاکا، یہِ کیٛاہ پَلہِ؟ کیٛاہ؟ کیٛاہ؟ یہِ کیٛاہ پَلہِ؟" ہتا حرامہ کِہیٖنۍ۔ لگہٕ ہا الم ترس۔ لگہٕ ہا۔ پَنُن الم ترا کَتہِ بَنہِ؟ یعنی تٔمِس آو الم ترٕے زیادٕ بہتر بوزنہٕ کَمہِ کھۄتہٕ؟ قرآنِ مجیٖد کھۄتہٕ۔ دوستو، ارادٕ کٔرِو کہِ تھٔکراوو پنُن پان۔ ماہِ رمضانس منٛز نوٲفِل پٔرۍ پٔرۍ۔ کیٛاہ؟ ٲخری واقعہ۔ شاہ عبدالقادر صٲب رحمتہ اللہ، یُہُنٛد بہٕ وُنۍ اوسُس وَنان، راے پوٗری۔ گرن منٛز تہِ ٲسۍ مستوٗرات قرآن شریٖف بوزان۔ پننُے حافظ اوسُکھ۔ ماہِ رمضانس منٛز گوٚو اَکہِ دۄہ سُہ بٮ۪مار، کُس؟ حافظ صٲب۔ طبیعت اوس نہٕ ٹھیٖک کِہیٖنۍ تہٕ بہرحال دوٚپُکھ، آز ہیٚکہِ نہٕ یہِ ترٲوی بوزنٲیِتھ کِہیٖنۍ۔ بہرحال سوٗزُکھ بدل کُس تام حافظ صٲب تہٕ پرنو تٔمۍ ترٲوی۔ جید حافظ۔ وۄنۍ آیہِ حضرت سحرس پتہٕ گرٕ، سحر کھٮ۪نہٕ خٲطرٕ۔ یہِ اوس گۄڈٕنِکٮ۪ن 20 دۄہن منٛز، تِکیٛازِ نتہٕ ٲسۍ تِم اعتکاف کران پتہٕ ٲخری 10 دۄہن۔ گۄڈٕنِکٮ۪ن 20 دۄہن چھُ نفلی اعتکاف، اتھ منٛز ہیٚکہِ انسان اندر نٮ۪بر نیٖرِتھ۔ ییٚلہِ وۄنۍ ووت تور سحرس، سحر چھُ کھٮ۪وان تہٕ گرچو مستوٗراتو کٔر شکایت۔ کیٛاہ کٔرٕکھ؟ دوٚپہس، حضرت، ژےٚ کُس حٲفظ اوستن آز یور سوٗزمُت؟ فرمووُکھ، کیٛازِ؟ مستوٗراتو دوٚپُس، تٔمۍ ہے سٲنۍ ترٲوی خراب ژھٕنۍ کٔرِتھ۔ کیٛاہ کٔرٕن؟ ہے، کیٛازِ، سُہ اصل جید حٲفظ چھُ۔ دوٚپُس، تٔمِس ٲس بامبر۔ کیٛاہ ٲسٕس؟ تٔمِس ٲس جلدی۔ وجہ؟ دوٚپنس، نہ حض، ژورے سپارٕ بوزنایہِ تہٕ ژوٚل۔ ہاں، ژور سپارٕ بوزنایہِ، چار پارے سنا کے بھاگ گیا۔ یِہوٚے اوس تٔمِس جلدی۔ تِم کیٛاہ ٲسۍ کران؟ تِم آسہٕ ستھ سپارٕ بوزان۔ کٔژ؟ کٔژ؟ ستھ سپارٕ بوزان روزانہٕ۔ حٲفظ صٲبن دوٚپ، دوٚپُن، ہے، ژور چھا کم؟ ژٕ تہِ آز تھوٚکا کیٛاہ؟ دوٚپُس، یہِ کُس سوٗزتن جلد باز یور؟ یُتھُے شوق کٔرتن اللہ تعالیٰ اَسہِ تہِ عطا۔ احتیاط کیٛاہ؟ سحرس تہٕ افطارس، سحرس تہٕ ٲخری کتھ چھِ۔ احتیاطُک معنی کیٛاہ گوٚو؟ قرآن پاکن کوٚر فٲصلہٕ، صبح صادقس تام ہیٚکِو تُہۍ کھٮ۪تھ چٮ۪تھ، تَمہِ پتہٕ نہٕ کینٛہہ۔ کیٛاہ؟ تَمہِ پتہٕ نہٕ۔ پابندی لگٲو نا؟ اگر کانٛہہ صبح صادقہٕ پتہٕ کھیٚیہِ، دوستو، تٔمۍ سُنٛد چھُنہٕ روزے، تٔمۍ سُنٛد چھُنہٕ۔ اگر عادتھٕے اوسُس، ہاے افسوس کی بات، پوٗرٕ رٮ۪تس روٗد روزدر، مگر اکھ چیٖز چھُنہٕ مُجرا، اس لیے گژھِ نہٕ یہِ معموٗلی زانُن کینٛہہ۔ پرٛانہِ زمانہٕ آسہٕ نہٕ گرِ، اوس نہٕ میٖقات، اوس نہٕ کِہیٖنۍ، تَمہِ دۄہ چلہِ ہے۔ کٲشِرۍ ٲسۍ تَمہِ دۄہ وَنان، ییٚمہِ ساتہٕ کۄکَر مٔرِس اَژَن، کیٛاہ اَژَن؟ تَمہِ ساتہٕ کٔرِو افطار۔ اوٚبرَس منٛز ٲسۍ تِم برونٛٹھٕے اَژان، اَژَن نا؟ اَسہِ نَے تَران فِکرِ بَجے کٔژ، پَتہٕ چھُ پٮ۪وان وٕچھُن بَجے کٔژ، کۄکرَن کَتہِ تَرِ فِکرِ؟ ہاں، تِمَن تہِ چھِ پروردگارَن پَنٕنۍ پہچان کٔرمٕژ عطا۔ بہرحال، کۄکَر ژٔے مٔرِس، کیٛاہ ژٔے؟ لُکو کوٚر افطار۔ بَتہٕ ہنا وَتہٕ ہنا کھیٚیَکھ، شام وام تہِ پوٚرُکھ تہٕ بَس، وۄنۍ کٔرٕکھ تیٲری کھۄفتَنٕچ۔ آفتاب درٛاو نوٚن، کیٛاہ؟ اوہ ہو، آفتاب چھُ وٕنہِ لوسنٕے۔ آز چلہِ اَتہِ۔ اس لیے سحرس چھُ کرُن احتیاط، صبح صادقہِ برونٛٹھ برونٛٹھٕے 5 منٹو سۭتۍ کیٛاہ گژھِ؟ کیٛازِ کرو پنُن روزٕ مشکوک؟ افطارس منٛز چھِ سٲری احتیاط کران، تتھ چھنہٕ وننٕچ ضروٗرت۔ مگر اجن مشیٖدن منٛز چھِ بانگ گژھان برونٛٹھٕے۔ کیٛاہ چھِ؟ 5 منٹ، 6 منٹ برونٛٹھٕے۔ دوستو، یوٚتام نہٕ آفتاب مکمل لوسہِ، کیٛاہ؟ توٚتام ہٮ۪کو نہٕ أسۍ افطار کٔرِتھ کینٛہہ، یہِ چھُ قرآن پاکُک فٲصلہٕ۔ ثم أتموا الصيام إلى الليل۔ اے میانیو بندو، ییٚلہِ تُہۍ روزدر روٗزِو، پتہٕ کٔرِو پنُن روزٕ مکمل، ییٖتِس کالس راتھ یی۔ راتھ یی تیٚلہِ، ییٚلہِ آفتاب مکمل لوٗسمُت۔ اگر آفتابس کنارٕ آسہِ وُنہِ بوزنہٕ یِوان، کیٛاہ آسہِ؟ اتھ ونان لوسُن کینٛہہ۔ سوال تیٚلہِ کیٛازِ چھِ أسۍ ژھٕنان 5 منٹ برونٛٹھٕے کٔرِتھ؟ یہِ چھِ غلط فہمی۔ کیٛازِ چھِ غلط فہمی؟ حدیث پاکس منٛز چھُ، افطارس منٛز کٔرِو جلدی۔ کیٛاہ؟ ییٖتِس کالس اُمت جلدی کرِ، تِم روزن خٲرس پٮ۪ٹھ۔ جلدی ہُنٛد معنی گوٚو، آفتاب ییٚلہِ لوٗس، وۄنۍ مہٕ کٔرِو تاخیر۔ مگر اگر برونٛٹھٕے کوٚرُن، اتھ کتہِ ونو جلدی؟ اتھ ونو قبل از وقت۔ کیٛاہ؟ وقت سے پہلے۔ تہٕ وقت سے پہلے اگر افطار کوٚرُن، تہٕ سُہ کتہِ روزِ؟ بیٚیہِ اَسہِ منٛز کُس چھُ تاخیر کران، مےٚ سمجھٲیتو؟ اَسہِ چھُ آسان دسترخوان برونٛٹھ کَنۍ، تَتھ پٮ۪ٹھ چھِ آسان پھیٖرِن پلیٹ، بیٚیہِ چھِ آسان یِم کھٔزٕر زٕ ژور، بیٚیہِ ببرِ ترٛیش۔ أسۍ چھِ آسان دُعا تہِ منٛگان، ربنا آتنا، اکھ نظر ترٛاوان کھٔزٕر پلیٹس کُن، بیٛاکھ نظر ترٛاوان کۄکُر، پتہٕ حض پھیٖرِن کُن۔ أتی چھِ وٕچھان اَتھ کۄس ڈنٛگ کَڑٕ بہٕ۔ تو ہم میں سے کون تاخیر کرتا ہے؟ دُعن ہُنٛد اہتمام کرو۔ اکھ ختم قرآن کرو پانہٕ۔ کٔژ؟ روزانہٕ اکھ اکھ، اکھ اکھ سپار، اور ییٚمہِ دۄہ شب آسہِ، تَمہِ دۄہ پرو زٕ۔ 29مہِ مۄکلاوو۔ کٔژمہِ؟ دوستو، آز چھُ اَسہِ ییٚتہِ 28 اور عربس منٛز چھُ آز 29۔ کیٛاہ چھُ؟ مُمکِن چھُ آز ما پرن تِم تراویح۔ اگر تِمو آز تراویح پٔر، اَمیُک معنی گوٚو پگاہ وٕنکیٚس کیٛاہ آسہِ؟ ماہِ مبارک۔ اس لیے أزکہِ پٮ۪ٹھ کرو أسۍ ارادٕ انشاءاللہ۔ اعمالن منٛز کرو واریاہ کوٗشش۔ کیٛاہ کرو؟ اور ہمت منٛگو پروردگارس۔ روزدر تہِ روزو، تراویح پرو مکمل۔ ٲخری۔